تو ہمیں کیوں آتے ہیں چیلنج؟ تُہۍ چھِو ودان، تُہۍ چھِو یِتھ پٲٹھۍ۔ اگر نہٕ جبرائیل امیٖنن شیٖشہٕ آسہِ اوٚنمُت، یہِ کوٚرُن ام الفضل بنت حارثن اوس خواب وُچھمُت، رسول خۄداے سُنٛد اکھ جسمُک ٹُکرٕ، اکھ حصہٕ اکھ، یہِ یِوان بیٚہنِس دوشس منٛز۔ خواب کوٚرُن بیان رسول خدا صلی اللہ علیہ وسلمن، بس، بس حارث، بس، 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 بس۔ آو بدُنیا حسین، أتھۍ سۭتۍ آو شیٖشہٕ۔ مےٚ چھِنہٕ مصائب پرٕنۍ، مےٚ ووٚن حسین چھُ مُصیبتٕے، مےٚ دِژ تواریخ گواہ۔ آز چھُ یہِ چھُ ولادت۔ مگر تُہۍ ژھٕنِو بہٕ کیٛاہ چھُس وَنان۔ یہِ چھُ سُہ بادشاہ ییٚمِس ولادت تہِ أنۍ جبرائیل امیٖنن، سۭتۍ سۭتۍ تہنیتس سۭتۍ أنِس تعزیت۔ شیٖشہٕ اکھ اوٚنُکھ۔ یہِ شیٖشہٕ کتہِ آو؟ جبرائیل امین کہاں سے لایا؟ گھر سے اس نے تھوڑی لایا۔ وما ینطق عن الہویٰ، سُہ اوسا توٚتام کینٛہہ ونان یوٚتام نہٕ تٔمِس خۄدا اوس دِوان؟ جبرائیل امیٖنس دیُت خۄدایَن یہِ شیٖشہٕ۔ نیر، یہِ نہِ رسول خۄداے سُنٛد گرٕ، یہِ نہِ رسول خۄداے سُنٛد گرٕ یہِ شیٖشہٕ۔ ییٚلہِ اتھ، بس، بس عزیزو، بس وقت مۄکلیوم۔ ییٚلہِ یہِ شیٖشہٕ گرٕ اوٚنُکھ رسول خۄداے سُنٛد، ییٚلہِ یہِ رسول خۄداے سُنٛد گرٕ شیٖشہٕ اوٚنُکھ، اتہِ کوٚرُکھ یہِ بیان۔ رسول خۄداوند جبرائیل، ما ہذا، یہِ کیٛاہ چھُ؟ دوٚپُس، یہِ حظ چھُ سُہ شیٖشہٕ، یہِ حظ چھُ ژےٚ ییٚمِس بچس سۭتۍ۔ مبارک بٲدی تہِ چھے تہٕ تعزیت تہِ چھے۔ یتھ حظ گژھِ تمہِ ٹایمہٕ یتھ شیٖشس خوٗن، فضیلت حسین، یتھ شیٖشس حظ گژھِ خوٗن۔ رسول رحمت صلی اللہ علیہ وسلم ییٚلہِ بوٗز، أمۍ لوٚگ زار زار ودنہِ۔ یوٗت ووٚد رسول خۄدایَن، یپٲرۍ گٔے جویہِ پٲدٕ۔ علامہ مجلسی تہِ بیان کران، مورخ کران بیان، یپٲرۍ گٔے جویہِ پٲدٕ۔ ییٚلہِ جویہِ گٔے، گۄڈٕ آو شیٖشہٕ، أمۍ کتہِ اوٚن؟ خۄدایَن۔ ییٚلہِ خۄدایَن دیُت رسول خۄدایَس، ییٚلہِ رسول خۄدایَن ووٚد، گۄڈٕ آو خۄداے سٕنٛدِ نظام پٮ۪ٹھ، درٛاو توحیٖد پٮ۪ٹھ۔ ییٚلہِ نبوتس پٮ۪ٹھ ووت، اتہِ بنیو ودُن سُنت۔ رسول خۄدایَس درٛاے جویہِ، اتہِ بنیو ودُن سُنت۔ ییٚلہِ وۄنۍ ودُن سُنت بنیو، یہِ پھٔہلیو، تانۍ بوٗز امیر المومنینن۔ امیر المومنینس ووٚتھ پیغمبر اکرم صلی اللہ علیہ وسلم، یابن الحسن، زہراہس کٔرزٮ۪ن کنن۔ زہران تہِ ییٚلہِ وُچھ، زہران کوٚر اتٮ۪ن، دوٚپنس، میانہِ بابہٕ صٲبا، اگر اسہِ بچہِ آمُت بدُنیا امام حسین علیہ الصلوۃ والسلام، مےٚ ؤنۍ تو تُہۍ، یہِ کیٛاہ دٔلیٖلا؟ یہِ کیٛاہ دٔلیٖلا؟ یہِ کیٛاہ معاشرہ؟ اسہِ کیٛازِ ییٚتہِ وٕنکیٚنس گژھان گِریہ پیش؟ کٕہٕنۍ چھُنہٕ ونان، علی تہِ چھُنہٕ ونان کِہیٖنۍ۔ ہاتفین دیُت صدا، بس عزیزو، یہِ چھُ درد، مگر یہِ چھُ فضیلت حسین۔ ودُن چھُنہٕ ضروٗری آز، کیٛازِ آز چھِ ولادت، مگر تُہۍ بوٗزِو مےٚ کیٛاہ چھُ وَنُن۔ ہاتفین دیُت صدا، وٕچھِو اُمید۔ ہاتفین دیُت صدا، انکار کرنے والو، تُہۍ چھِوا ونان ودُن کیٛاہ گوٚو؟ ییٚلہِ مودت آسہِ، تیٚلہِ ہا ودِ انسان۔ ہاتفین دیُت صدا، فاطمہ، فاطمہ، آز ہے چھُ 3 شعبان آمُت بدُنیا امام حسین علیہ السلام، مگر مےٚ پیوٚو امہِ موٗجوٗبن یہِ شیٖشہٕ انُن سۭتۍ، دیٖنس ہے یی آنچ، بابہٕ سٕنٛدِس دیٖنس، تمہِ ساتہٕ ہے نیرِ یِہوٚے امام حسین قرآن بچاونہِ، ممبر بچاونہِ، مسجد بچاونہِ، دیٖنُک تقدس بچاونہِ، مگر أمِس ہے پیٚن نوٚم نوٚم مُصیبت وٕچھنہِ۔ فاطمہ زہران ییٚلہِ واقعہ بوٗز، دوٚپنس، یا رسول اللہ، اگر میٲنِس حسینس دیٖن زِندٕ تھاونہٕ خٲطرٕ نوٚم مُصیبت پیٚن وٕچھِنۍ، مےٚ وَن تہٕ ژٕ آسکھا أمِس ساتہٕ؟ دوٚپنس، نہ، بہٕ آسس نہٕ۔ بابہٕ امیر المومنین آسیا تتہِ؟ دوٚپنس، نہ، بہٕ آسہٕ نہٕ تتہِ، بابہٕ تہِ آسہِ نہٕ۔ دوٚپنس، بوے آسیا؟ دوٚپنس، نہ۔ بس عزیزو، وۄنۍ کٔرۍزِ توجہ، کیازِ اسہِ چھِنہ ونان، یہِ چھُ بوٚگ گوٚمُت دربدر، أتھۍ پٮ۪ٹھ پیوٚم یہِ اکھ الفاظ پرُن۔ دوٚپنس، تیٚلہِ کُس؟ بہٕ آسہٕ۔ دوٚپنس، ژٕ تہِ آس۔ دوٚپنس، تیٚلہِ؟ دوٚپنس، 200 طبقو منٛز آسہِ اکھ طبقہ، ییٚلہِ تِمن بُزرگس آسہِ کینٛہہ گژھان، تِم آسن امام حسینس یاد کران، تِم آسن نہٕ پننِس بُزرگہٕ سٕنٛز ذِکِر کران۔ ییٚلہِ تِمن جوانس آسہِ کینٛہہ پیش یِوان، تِم آسن علی اکبرس۔ ییٚلہِ تِمن شیٖر خارس آسہِ کینٛہہ، تِم آسن علی اصغرس۔ ییٚلہِ تِمن کٲنٛسہِ مستوٗرِ، تِم آسن جناب زینبس۔ اگر آز ولادت چھےٚ، اسہِ چھِ آمٕژ آز ییٚمِس بادشاہ سۭتۍ دِنہٕ دیٖن تہِ، قرآن تہِ، سورُے۔ کیازِ؟ أمۍ سٕنٛدِس ولادتس سۭتۍ آیہِ تہنیت تہِ، تعزیت۔ گوٚو خداوند متعال اوس زانان، بہٕ انن حسین بدُنیا، بہٕ انن حسین بدُنیا۔ اکھ وقت آسہِ، تمام دیٖنس یی آنچ، ممبرن یی آنچ، مسجدن یی آنچ۔ یِہوٚے مولوٗد نیرِ تمہِ ساتہٕ دیٖنس بُتھِ، یہِ بچایہِ تمہِ ساتہٕ دیٖنس، یہِ دِیہِ پنُن اہل و عیال۔